یِمن نِش چھُ اکھ گروپ نیرن وول ماہِ مُبارکہٕ کِس رٮ۪تس پٮ۪ٹھ۔ تہٕ تتھ منٛز آسن زٕ گروپ، اکھ آسہِ 20 دۄہن ہُنٛد، بیٛاکھ آسہِ 28 دۄہن ہُنٛد۔ تی حظ میم؟ ہاں جی۔ تہٕ انشاءاللہ اگر کٲنٛسہِ تہِ بُکِنگ آسہِ کرٕنۍ، تِم ہٮ۪کن پاسپورٹ أنِتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ اَسہِ بٔڑ بار خوشخبری، کیازِ کہِ سانہِ أکۍ بیٚنہِ چھُ ییٚتہِ نَسَن گاندربلس منٛز بیہامہ چوکس منٛز کھُلومُت اکھ آفس اکھ، یُس حج اینڈ عمرہ سروس چھےٚ۔ کویٖن آف شیبا، یِمو زن کولیبریشن چھِ کٔرمٕژ آبِ زمزم ٹوٗر اینڈ ٹریول۔ یِمن کم از کم 47 آؤٹ لیٹ چھِ وادی کشمیرس منٛز۔ یہِ چھِ 48م آؤٹ لیٹ یُس زن کولیبریشن چھُ کوٚرمُت کویٖن آف شیبا۔ یِم تہِ گاندربلس منٛز چھِ روزن وٲلۍ، یِمن نِش چھُ اکھ گروپ نیرن وول ماہِ مُبارکہٕ کِس رٮ۪تس پٮ۪ٹھ۔ تہٕ تتھ منٛز آسن زٕ گروپ، اکھ آسہِ 20 دۄہن ہُنٛد، بیٛاکھ آسہِ 28 دۄہن ہُنٛد۔ تی حظ میم؟ ہاں جی۔ تہٕ انشاءاللہ اگر کٲنٛسہِ تہِ بُکِنگ آسہِ کرٕنۍ، تِم ہٮ۪کن پاسپورٹ أنِتھ تہٕ سانہِ بیٚنہِ سۭتۍ کانٹیکٹ کٔرِتھ۔ انشاءاللہ یِم وعدٕ کرن، سُہ آسہِ برابر۔ رضوی کمپلیکس، بیہامہ چوک، نِو سومو سٹینڈ، ییٚتنَس SSP office چھُ، یہِ چھُ تٔتنَسٕے رضوی کمپلیکسس منٛز۔ تہٕ یِم تہِ سٲنۍ بٲے یا یژھان چھِ اللہ تعالیٰ واتنٲیِن سارنٕے اتھ جایہِ مُقامس پٮ۪ٹھ، تُہۍ ؤنۍ تو مےٚ سٔروِسٕچ کتھ اگر کرو، سٔروِس چھا برابر تی آسان یہِ تُہۍ ونان چھِو؟ یِم أسۍ ییٚتنَس وٲڈٕز دِمو، تِم آسن برابر۔ سٔروِس منٛز آسہِ نہٕ کٕہٕنۍ تہِ کمپرومایز، سٔروِس آسہِ برابر۔ جو یہِ أسۍ وٲڈ دِمو، تہِ آسہِ برابر۔ سُہ آلریڈی آبِ زمزم حج اینڈ عمرہ سٔروِس یِم چھِ آلریڈی کولیبریٹ کوٚرمُت۔ جی، مےٚ ٲس کوریٖز یِوان واریاہ زیادٕ، تہٕ سُہ گوٚو ریٖزن کہِ یِہٕنٛز اوس واریاہ زیادٕ فیٖڈ بیک چھِ یِمن واریاہ زیادٕ اَصٕل، یِمن چھِ واریاہ آفِسٕز۔ مےٚ کوٚر یِمنٕے سۭتۍ، مےٚ اوس یِمن سۭتۍ عمرہ تہِ اکھ کوٚرمُت، تہٕ تَمہِ موٗجوٗب کوٚر مےٚ یِمنٕے سۭتۍ کانٹیکٹ، سٔروِس وٕچھنہٕ پتہٕ۔ تہٕ وۄنۍ چھَس بہٕ گاندربل کِس عوامس اپیٖل کران کہِ تِمن آسہِ عمرہ کرُن، چاہے حج آسہِ کرُن، تِم کرن سون آفِس کانٹیکٹ۔ رضوی کمپلیکسس منٛز چھُ یہِ queen of Sheba tour and travels تہٕ کولیبریٹ آبِ زمزم حج اینڈ عمرہ سٔروِس۔ تہٕ تۄہہِ سۭتۍ دِمو وٲڈٕز برابر، یہِ تۄہہِ دِمو تہِ آسہِ برابر، تَتھ منٛز آسہِ نہٕ کٕہٕنۍ تہِ۔ انشاءاللہ۔ اگر کٲنٛسہِ تہِ عمرہ سٔروِس آسہِ ضوٚرتھ یا حج آسہِ، انشاءاللہ۔ ویٖزا، پاسپورٹ خٲطرٕ آسہِ ایپلاے کرُن، پاسپورٹ تہِ چھِ أسۍ سُہ تہِ چھا ییٚتی بناوان۔ پاسپورٹ تہِ بناوان؟ جی، ایئر ٹِکیٹٕس، پاسپورٹ آسہِ ضوٚرتھ، تِم تہِ چھِ أسۍ بناوان۔ ماشاءاللہ۔ اَسہِ سۭتۍ چھِ وٕنکیٚنَس الیاس صٲب، یِم زَن کہِ پانہٕ وَنان وٕنکیٚنَس اگر ایڈرَسٕچ کَتھ کَرو یا بُکِنٛگ آسہِ کٲنٛسہِ کَرٕنۍ عمرٕچ، تِم ہٮ۪کَن الیاس صٲبَس سۭتۍ کانٹیکٹ کٔرِتھ، یُس مےٚ کانٹیکٹ نمبر تھوٚومُت چھُ۔ الیاس صٲب، تُہۍ ؤنۍ تو گۄڈٕ ایڈرَسٕچ کَتھ اگر کَرو، یِم تہِ گاندربلَس منٛز روزان چھِ، یِمَن کوٚتَتھ چھُ واتُن آسان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گاندربلَس خٲطرٕ چھِ اَکھ خۄشخبری زِ اَتہِ پٮ۪ٹھ آسہٕ واریاہ زیادٕ کیوریٖز یِوان، پامپر اوس واریاہ زیادٕ دوٗر گژھان حظ۔ یہِ چھِ اَکھ خۄش آیِنی کَتھ زِ گاندربلَس منٛز آو آبِ زمزم tour and travels private limited branch ترٛاونہٕ، یُس زَن کولیبریٹ آو کرنہٕ کویٖن آف شیباہَس سۭتۍ۔ الحمدللہ، بیہامہ گاندربل آسِوٕ تۄہہِ پتہ، ییٚتہِ زَن سومو سٹینڈ چھُ، أتی چھِ اَپسٹیئرس چھِ اَسہِ آفِس، برانچ آفِس، یوٚتَس یِم وٲتِتھ ہٮ۪کَن اور پَنٕنۍ بُکِنٛگ ہٮ۪کَن یقینی بنٲیِتھ حظ۔ پیکیج چھا نیرن وول رمضانس منٛز؟ اللہ تعالیٰ سُنٛد چھُ فضل کرم تہٕ احسان، واریاہ گروپس درٛاے وٕنیُک تام تہِ، اور رمضانس خٲطرٕ تہِ چھِ واریاہ گاندربل پٮ۪ٹھ کیوریٖز یِوان۔ رمضانٕچ کتھ اگرے کرو، یُس زن اَسہِ رٮ۪تُک بیچ اوس، سُہ گوٚو مُکمل الحمدللہ 22 فروری۔ أتھۍ ڈیٹس پٮ۪ٹھ چھُ بیٛاکھ، یُس زن 20 دۄہن پٮ۪ٹھ مشتمل چھُ، بیٛاکھ چھُ 7 مارچ، یتھ منٛز زن شوالٕکۍ کینٛہہ دۄہ گژھن ایڈ، اور یتھ منٛز عیٖد تہِ گژھِ انشاء اللہ تعالیٰ ایڈ، یہِ آسِوٕ تۄہہِ پَیی حظ۔ تہٕ یہِ پیکیج چھُ ایویلیبل وٕنکیٚس، زٕ گروپ چھِ نیرن وٲلۍ انشاء اللہ تعالیٰ رمضانس اندر، اور ترٛیٚیِم گروپ یُس زن شوالس منٛز نیرِ 4مہِ عیٖز۔ اتھ خٲطرٕ ہیٚکِو تُہۍ بُکِنٛگ کٔرِتھ، یُس زن تُہنٛدِس سکریٖنس پٮ۪ٹھ نمبر چھُ ایڈ کوٚرمُت اَسہِ، یُس زن بیہامہ گاندربلس اندر برانچ چھُ، یِمن سۭتۍ کٔرِو تُہۍ کانٹیکٹ۔ أسۍ چھِ تۄہہِ یہِ وعدٕ دِوان زِ ہم اللہ تعالیٰ کے مہمانوں کی خدمت کو عبادت سمجھتے ہیں۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، احسانہٕ سۭتۍ، یُس تہِ أسۍ ییٚتٮ۪س وعدٕ دِمو، سُہ آسہِ برحق۔ اگر أسۍ کانٛہہ چیٖز ییٚتٮ۪س تۄہہِ کمٹمنٹ کرو، سُہ آسہِ برحق، تتھ منٛز آسہِ نہٕ کانٛہہ تہِ کوتٲہی حظ۔ تۄہہِ آسِوٕ پتہ زِ سوشل میٖڈیاہس پٮ۪ٹھ آبِ زمزم ٹوٗر اینڈ ٹرٛاولزٕکۍ 47 آفِس، یہِ چھُ 48ہِم آفِس الحمدللہ آل اوور کشمیر۔ ییٖتیٛاہ تہِ فیٖڈ بیکس آیہِ، تُہۍ گٔژھِو، چاہے سُہ میٖر رمیٖز آفِشل چھُ، چاہے سُہ الیاس اِنسایٹس چھُ، چاہے سُہ آبِ زمزم ٹوٗر اینڈ ٹرٛاولز پامپر چھُ، چاہے سُہ آبِ زمزم ٹوٗر اینڈ ٹرٛاولز راج باغ سرینگر چھُ، یا ییٖتیٛاہ تہِ آفِس چھِ، تتھ پٮ۪ٹھ گٔژھِو تُہۍ۔ اکھ فیٖڈ بیک آسہِ نہٕ کینٛہہ، لچھِ بٔدۍ فیٖڈ بیک آسن۔ پنٕنۍ بُکِنٛگ کٔرِو اسہِ سۭتۍ یقینی اور وٕچھِو یہِ سفر کوٗتاہ مۄدُر تہٕ میوٗٹھ چھُ آبِ زمزم ٹوٗر اینڈ ٹرٛاولز پرٛایویٹ لِمِٹِڈس سۭتۍ۔ بیٚیہِ چھِ أسۍ ییٚمہِ چیٖزُک تہِ وعدٕ کران زِ یُس تۄہہِ گایڈ یِیوٕ پرٛووایڈ کرنہٕ، پرٛٮ۪تھ اکھ زیارت، عمرہ، یِتھ کٲٹھۍ رسول کریم صلی اللہ علیہ وسلمو فرموو چھُ، تَمہِ تحت، یا یُس زن تۄہہِ فُڈ ایکامڈیشن یی پرٛووایڈ کرنہٕ، یا یِم ہوٹلز یِن پرٛووایڈ کرنہٕ، تِم آسن اعلیٰ سے اعلیٰ معیارٕکۍ انشاء اللہ تعالیٰ۔ کانٛہہ تہِ کمی آسہِ نہٕ اتھ چیٖزس اندر۔ بس تُہنٛز کٲم چھِ یِژٕے، یُس تُہنٛدِس سکریٖنس پٮ۪ٹھ نمبر چھُ، کٔرِو پنٕنۍ بُکِنٛگ اَسہِ سۭتۍ حظ، کٔرِو اتھ پٮ۪ٹھ کال۔ اچھا الیاس صٲب، تُہۍ ؤنۍ تو مےٚ، یُس یہِ عمرہ ورٲے یِم حج سٔروِس تُہۍ دِوان چھِو، بِلکُل۔ یہِ چھا تُہنٛدٮ۪ن ہر کُنہِ یِم تہِ آؤٹ لیٹ تُہنٛد چھِ وادی کشمیرس منٛز ہر کُنہِ جایہِ گژھان، ییٚتہِ تہِ انشاءاللہ؟ بِلکُل حظ، زید صٲب، بہٕ وَنو تۄہہِ یہِ چیٖز حظ زِ ییٚلہِ تہِ کُنہِ برانچ آفِسَس پٮ۪ٹھ اَسہِ کانٛہہ پِلگرِم چھُ یِوان، کانٛہہ کسٹمر چھُ یِوان، سُہ چھُ ڈایوٲرٹ گژھان۔ اگر سُہ برانچ آفِسَس سۭتۍ کنٹیکٹ چھُ کران، یِم چھِ پاسپورٹ رٹان تٔمِس، یِم چھِ کانٛہہ وٲڈ دِوان تٔمِس، سُہ پاسپورٹ چھُ ہیڈ آفِس واتان اور اَتے پٮ۪ٹھ چھِ یہِ سٔروِس سٹارٹ گژھان حظ، اَتے پٮ۪ٹھ چھِ یِم کامہِ سٹارٹ گژھان، چاہے سُہ حجس رِلیٹڈ آسہِ، چاہے سُہ عمرہس رِلیٹڈ آسہِ۔ یا انشاء اللہ تعالیٰ اَسہِ چھُ اکھ چیٖز حظ ایڈ کوٚرمُت 2026 اندر، یِم زن کشمیٖر ٹوٗر پیکیجز آسن آبِ زمزم کہِ وساطت، تِم تہِ آسن یتھ منٛز ایڈ، یتھ زن آپریٹ گژھِ گاندربل پٮ۪ٹھے، کویٖن آف شیبا کرِ یہِ آبِ زمزم کہِ وساطت۔ اللہ تعالیٰ تھٲینو تۄہہِ سلامت سارنٕے۔ سون دُعا چھُ یی، اللہ تعالیٰ واتنٲیِن پرٛٮ۪تھ أکِس تتھ حرمِ پاکس اندر، پرٛٮ۪تھ أکِس واتنٲیِن مدیٖنہس اندر۔ یہِ چھُ سون دُعا، ییٚمیُک زن طمع تہٕ ارمان چھُ اکھ انسان آسان کران۔ تہٕ یِہے چھِ سٲنۍ گُزٲرِش زِ اگر گاندربل پٮ۪ٹھ آسہِ کانٛہہ کٲنٛسہِ عزیٖزس عمرہس یُن، حج بیت اللہس یُن، یُس تُہنٛدِس سکریٖنس پٮ۪ٹھ نمبر چھُ مینشن کٔرِتھ، کٔرِو اتھ پٮ۪ٹھ کال، کٔرِو پنٕنۍ بُکِنٛگ یقینی حظ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ بہا نیٚبٕرۍ کِنۍ لوکیشن کپٲرۍ چھِ یُن، کیپشنس منٛز چھُ نمبر، کانٹیکٹ چھُ یِمن سۭتۍ کرُن۔ باقٕے کٔرۍزیو ویٖڈیو شیئر۔ السلام علیکم ورحمۃ اللہ۔ ایڈریس چھُ برابر بیہاما چوک، یپٲرۍ چھِ واتان ناگبل چوک تہٕ یپٲرۍ چھِ واتان گاندربل۔ پیٹرول پمپس یُکنُے پہم یُس بیہاما چوک چھُ، سومو سٹینڈ، أتی فٔسٹ فلورس پٮ۪ٹھ چھِ یِوان کویٖن آف شیبا، یِمو زن کولیبریشن چھِ کٔرمٕژ آبِ زمزم ٹوٗر اینڈ ٹرٛیول۔ باقٕے کانٹیکٹ نمبر چھُ مےٚ سکریٖنس پٮ۪ٹھ کیپشنس منٛز تھوٚومُت۔ باقٕے۔